اعمال یی نہٕ قبوٗل کرنہٕ کِہیٖنۍ۔ اس لیے یِمن حضراتن قربٲنی آسہِ، یِمن حضراتن کانٛہہ تہِ نیک عمل کرُن آسہِ، حجس آسہِ گژھُن، قربٲنی آسہِ کرُن، عمرہ آسہِ کرُن، تو سب سے پہلے اپنی نیتوں کو ٹٹولنا ہے۔ میں جو کام کر رہا ہوں، یہ کس لیے میں کر رہا ہوں؟ میں تو قرآن پاک پڑھ رہا ہوں، میں تو قرآن پاک پڑھا رہا ہوں، میں تو نماز پڑھ رہا ہوں، پڑھا رہا ہوں، مسجد کو آباد کر رہا ہوں، اس کے پیچھے اس کا انعام مجھے کیا ہے؟ مجھے اس کا انعام اللہ دے گا۔ اور اتھ منٛز گژھن پتہٕ سٲری چیٖز پانے۔ یُس نیک آسہِ، سٲری لُکھ ونن یہِ چھُ نیک۔ اور أمۍ سٕنٛز نیت اگر یہِ آسہِ کہِ مےٚ گژھِ پروردگار رٲضی گژھُن، پروردگار تہِ گژھِ رٲضۍ اور لُکھ تہِ کرن واہ واہ۔ اور اگر أمۍ سٕنٛز نیت یہِ ٲس، لُکٕے یٲتۍ گژھن رٲضۍ گژھٕنۍ، تو چار دن کی دنیا میں اس کو لوگ تو باتیں کریں گے، مگر اصلی مقصد اس کا وصول نہیں ہوگا۔ نمبر 2 چھِ یُس یِمن ایامن منٛز اکھ اہم اور ضروٗری کتھ چھِ آسان، یتھ نِش تمام امت مسلمہ، تمام سانہِ ماجہِ بیٚنہِ بے خبر چھِ روزان، یُس أسۍ تکبیر تشریق پران چھِ۔ مرد حضرات چھِ مسجدن منٛز پران، تِم چھِ مسجدن منٛز امام صٲبن پوٚر، تِم تہِ چھِ پران، مگر اکثر چھِ کوتٲہی گژھان سانٮ۪ن گرن منٛز، سانٮ۪ن مستوٗراتن منٛز، کہِ تِم چھِنہٕ ہٮ۪کان تکبیر تشریق پٔرِتھ کِہیٖنۍ۔ تِمن چھُنہٕ پَیی آسان، اور سُہ چھُکھ نہٕ اس لیے پَے آسان کِہیٖنۍ۔ تِہنٛدیو بچو، تِہنٛدیو گرِکیو، مےٚ تہٕ تۄہہِ چھُنہٕ تِمن آسان کَنن یہِ ووٚنمُت کِہیٖنۍ، وۄنۍ کوٚرمُت چھُکھ نہٕ کَنن یہِ میسیج واتنومُت کِہیٖنۍ کہِ یہِ چیٖز تہِ چھُ اکھ ضروٗری چیٖز۔ یِتھ پٲٹھۍ أکِس اِنسانَس قۄربٲنی آسہِ تٔمِسٕے اِنسانَس وٲجِب یُس صاحبِ نصاب آسہِ، مگر تکبیر تشریق چھُ سارنٕے مُسلمانَن پٮ۪ٹھ وٲجِب آسان۔ یُس أسۍ پران چھِ نماز پٔرِتھ، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ یہِ اوس آز فجر پٮ۪ٹھ اور 10می ذی الحجہ عصرس تام چھُ یہِ پرُن۔ اور یہِ چھُ وٲجِب، اگر اکھ انسان نماز چھُ پران، یِمو دۄیو ترٛیٚیو نفرو پوٚر، بیٚیِس نفرس ٲس رکعت چھُٹیمٕژ، سُہ چھُ پتہٕ تہے سلام پھِران، تہے روزان کہِ یِم ٲسِن پٔرِتھ۔ تٔمِس چھِ پنٕنۍ تکبیٖر پوٗرٕ کرٕنۍ، تٔمِس چھِ تکبیٖر پرٕنۍ۔ بیٛاکھ انسان، سُہ چھُ اکیلا نماز پران، گرِ چھُ نماز پران، کھۄہس منٛز چھُ نماز پران، تٔمِس چھِ تتہِ یہِ تکبیٖر پرٕنۍ۔ اور اگر مٔشِتھ گٔیَس، یُس گٔیَن یاد پیٚیَس، تِژھ گٔے چھِس تکبیٖر پرٕنۍ۔ اور کوٗشِش چھِ کرٕنۍ۔ علماء کرام چھِ فرماوان کہِ أمِس اِنسانَس